ہمارے ساتھ میں ایک فیملی ہے اور یہ بہن جو ہے یہ کافی رو رہی تھی۔ ان کا یہ کہنا تھا کہ ان کے جو والد صاحب ہیں وہ بونزوا کشتواڑ سے بھاگندر سنگربنی پلوامہ میں خانہ داماد تھے، لیکن اس کے بعد ان کی والدہ کا انتقال ہوا ہے۔ کیا کچھ مسئلہ ہے تو ہم ان سے جاننے کی کوشش کریں گے۔ تُہۍ ؤنۍ تو یہِ حظ ناو پنُن، بیٚیہِ ؤنۍ تو کتہِ چھِو روزان تہٕ کیٛاہ مسلہٕ چھُ تۄہہِ حظ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ ناو اُلفت، بہٕ حظ چھَس باغ سنگروانی روزان، ڈسٹرکٹ پلوامہ۔ مےٚ حظ ٲس موج نوتوان، تٔمِس اوس نہٕ اکھ سایڈ نٔر، بیٚیہِ زنٛگ ٲس نہٕ تٔمِس کٲم کران کِہیٖنۍ تہِ۔ سۄ ٲس نوتوان حظ، تٔمِس اوسُکھ اوٚنمُت خانہ داماد کشتواڑ پٮ۪ٹھ۔ اچھا۔ اہن حظ، تٔمِس اوسُکھ اوٚنمُت کشتواڑ پٮ۪ٹھ، تٔمِس اوسُکھ تَمہِ ساتہٕ تھوٚومُت 5 کنال زٔمیٖن مکانَس منٛز ترٛیٚیِم حصہٕ۔ اچھا۔ تہٕ تَمہِ پَتہٕ حظ گُزرے مےٚ موج، 2007 منٛز حظ گُزرے مےٚ موج۔ تہٕ یہِ حظ کوٚڑُکھ میون مول اَتیُک تہٕ کِتھ کٔنۍ کوٚڑُکھ، کیٛاہ کوٚڑُکھ تہٕ أمِس دِتِکھ چوب ووب کیٛاہ تانٮ۪تھ تہٕ کوٚڑُکھ حظ اَتیُک۔ أمۍ حظ تُجَس بہٕ پانَس سۭتۍ تہٕ نِنَس کشتواڑ۔ تَمہِ تہِ اوسُن یِمَن ووٚنمُت، تُہۍ رٔٹِو، یِمَن حظ اوس مونمُت کِہیٖنۍ تہِ نہٕ۔ تہٕ تَمہِ پَتہٕ حظ نِیَس بہٕ تٔمۍ پانَس سۭتۍ۔ پَتہٕ ییٚلہِ بہٕ بوٚڑ پَہمَتھ گٔیَس تہٕ أمۍ ووٚن یِمَن بیٚیہِ کہِ تُہۍ رٔٹِہُن، تَمہِ ساتہٕ مون نہٕ یِمو بیٚیہِ کِہیٖنۍ تہِ نہٕ۔ پَتہٕ حظ گٔیَس بہٕ یِتھَے کٔنۍ، تٔمۍ ترٛٲیَس بہٕ درسگاہَس منٛز تہٕ کٔر مےٚ درسگاہ تعلیٖم۔ تہٕ کیٛاہ چھِ سۄ؟ تۄہہِ چھُو خانٛدر کوٚرمُت؟ اہن حظ، مےٚ حظ چھِ یِمَے زٕ بَچہِ۔ اچھا، اچھا۔ اہن حظ، پَتہٕ حظ گٔیَس بہٕ، ییٚلہِ بہٕ بوٚڑ بوٚڑ گٔیَس تہٕ أمِس حظ لٔگۍ مٲلِس میٲنِس لُکھ کَتھ کَران، دَپان لٔگِس، "ژےٚ چھے جوان کوٗر سۭتۍ، ژٕ کیٛازِ چھِہَن یہِ سۭتۍ سۭتۍ پَکناوان؟" اچھا۔ پَتہٕ حظ نیوٗکھ، کیٛاہ چھِ وَنان، میٲنِس مٲلِس پیوٚو پَتہٕ مجبوٗرَن مےٚ نابالغی منٛز خانٛدر کَرُن تہٕ تٔمۍ حظ کوٚر مےٚ خانٛدر پَتہٕ تٔتی کشتواڑ منٛزٕے حظ۔ اچھا۔ تہٕ وۄنۍ حظ آیَس بہٕ مامَن پَنُن حِصہٕ منٛگنہِ، تَتہِ حظ چھِ أسۍ پہاڑَس پٮ۪ٹھ بَسان۔ اچھا۔ وۄنۍ آیَس بہٕ مامَن پَنُن حِصہٕ منٛگنہِ، تِمَن وَنیٛاو مےٚ کہِ مےٚ چھُ ماجہِ ہُنٛد ترٛیٚیِم حِصہٕ یُس مےٚ چھُ، سُہ دِیِو مےٚ۔ یِم 5 کنال ٲسٕس نہٕ بہٕ یِمَن منٛگان وۄنۍ کینٛہہ، یِمَن ٲسٕس بہٕ وَنان، یُس مےٚ ماجہِ ہُنٛد ترٛیٚیِم حِصہٕ واتان چھُ، سُہ دِیِو تُہۍ۔ تہٕ یِم حظ چھِ تَتھ وَنان۔ مام، تَتہِ چھُوا بٕڈبَب زِندٕ؟ نہ، بٕڈبَب حظ گُزریومُت۔ سُہ حظ چھُ گۄڈٕنیتھ۔ مام کٔژ چھِ؟ مام حظ چھِ مےٚ زٕ تہٕ ماسہٕ چھِ مےٚ پانٛژھ۔ اچھا، اچھا۔ اہن حظ۔ تِمو منٛز چھُ مےٚ ترٛیٚیو ماسو حظ نِمُت حِصہٕ۔ اچھا، ترٛیٚیو چھُ نِمُت حِصہٕ؟ اہن حظ، ترٛیٚیو ماسو حظ چھُ نِمُت حِصہٕ، دۄیو چھُنہٕ نِمُت حِصہٕ کینٛہہ تہِ نہٕ۔ پَنُن ہُہ حِصہٕ منٛگان؟ اہن حظ، بہٕ حظ چھَس تِمَن پَنُن حِصہٕ منٛگان۔ بہٕ حظ چھَس ایڈمن کمشنرَس ڈسٹرکٹ پُلوامہ، یِمَن پولیس افسرَن بَڑٮ۪ن بَڑٮ۪ن، عمر عبداللہ صٲبَس، جموں اینڈ کشمیر کِس یِمَن مُلازمَن کَران، کیٛاہ چھِس وَنان، یِہوٚے گُزٲرِش کہِ مےٚ گژھِ ہا اِنصاف واتُن۔ یِم چھِ وَنان کہِ ژےٚ ہسا چھے موج بٕڈبَبَس گۄڈٕنیتھٕے گُزریمٕژ، سۄ ہسا چھِ أزٕل گٔمٕژ۔ بہٕ چھَس وَنان، اگرے میٲنۍ موج أزٕل چھِ گٔمٕژ، تیٚلہِ کَتھ چھِ مےٚ یِم کورٹَس منٛز پِشان؟ تیٚلہِ کیٛازِ چھَس بہٕ یِمو کورٹَس منٛز لٔنۍ؟ مےٚ گٔے آز 4 ؤری حظ کورٹَس منٛز کیس چلان۔ مےٚ چھُ پٮ۪وان کشتواڑ پٮ۪ٹھ یور یُن۔ أسۍ چھِ تَتہِ پہاڑَس پٮ۪ٹھ بَسان، تیوٗتاہ چھُنہٕ اَسہِ گُزارٲنی کہِ أسۍ ہٮ۪کو کشتواڑ پٮ۪ٹھ یور یِتھ، ییٚتیُک واپَس گٔژھِتھ۔ پُلیٖسَس نِش گٔیاوا؟ اہن حظ، أسۍ گٔے پُلیٖسَس نِش تہِ گٔے، اچھا۔ ڈی سی صٲبَس نِش تہِ گٔے، کورٹَس تہِ حظ چھُ کیس۔ ڈی سی صٲبَن کیٛاہ ووٚن؟ ڈی سی صٲبَن حظ وَنیٛاو تِمَن کہِ تُہۍ ترٛٲیِو أمِس تھوڑا بہت ترٛٲیہُس، تِمو حظ کوٚر ڈی سی صٲبَس تہِ کیس، ہے ژےٚ کیٛازِ ووٚنُتھ؟ یُس تۄہہِ اوترٕ ایس ایس پی میڈمہِ نِش گٔیوٕ، تٔمۍ کیٛاہ ووٚن؟ ایس ایس پی میڈمہِ نِش تہِ حظ گٔے أسۍ تہٕ ایس ایس پی میڈمہِ أنۍ تِم بُلٲیِتھ تَتہِ ہسا۔ تہٕ تِمو حظ ووٚن ایس ایس پی میڈمہِ کہِ أمِس حظ واتہِ 2 کنال زٔمیٖن، اگرے وٕچھُن آسہِ تَمہِ حِساب واتہِ أمِس 2 کنال زٔمیٖن۔ ٹھیٖک۔ ایس ایس پی میڈمہِ ووٚن تِمَن کہِ تُہۍ گٔژھِو تٔتی گام برادری فٲصلہٕ کٔرِو، 2 کنال نَے دیٖہُس، تُہۍ دِیِو أمِس ڈۄڈَے، ڈۄڈ تہِ نَے دیٖہُس، اَکوے کنال دیٖہُس۔ تَتھ پٮ۪ٹھ کیٛاہ ووٚن تِمو پَتہٕ؟ تَتہِ حظ گٔے پَتہٕ أسۍ گام برادری حظ کوٚر اَسہِ فٲصلہٕ، تَتہِ حظ ووٚن گامکیو زِٹھیو، دوٚپُکھ أمِس نہ سا واتہِ نہٕ کِہیٖنۍ تہِ، أمِس ہسا واتہِ نہٕ قانوٗنی طور پر کِہیٖنۍ، وۄنۍ ہسا کرو أسۍ اِنصاف، أمِس حظ دِمو أسۍ رۄپیَس 2.5 لَچھ، یہِ حظ دِیہِ اَسہِ لیکھِتھ۔ بہٕ چھَس وَنان، ییٚلہِ نہٕ مےٚ واتہِ کِہیٖنۍ، ییٚلہِ نہٕ بہٕ حقدارٕے چھَس، تیٚلہِ کَتھ منٛز چھِ مےٚ تِم رۄپیَس 2.5 لَچھ دِوان، تیٚلہِ کَتھ منٛز چھِ مےٚ تِمَن لیکھِتھ دیُن؟ اچھا۔ بہٕ حظ چھَس اِنصاف ژھانڈان، مےٚ گژھِ ہا ماجہِ ہُنٛد حِصہٕ واتُن۔ اِنصاف کوٚر نہٕ تۄہہِ کینٛہہ؟ نہ حظ نہ، اَسہِ نہ حظ ووت نہٕ اِنصاف۔ مےٚ حظ گٔے آز 4 ؤری کورٹَس کیس۔ خانٛدار کیٛاہ کٲم چھُ کران؟ خانٛدار حظ مٔزوٗرۍ کران۔ اچھا، بچہِ چھِ یِمے زٕ؟ اہن حظ، بچہِ چھِ مےٚ یِمے زٕ۔ تُہنٛدِس مٲلِس یُس تُہۍ کٔژ بارٕنۍ ٲسِو پانہٕ؟ بہٕ حظ ٲسٕس اَکٲے مٲلِس ماجہِ۔ اچھا، کُنی کوٗر؟ اہن حظ، مےٚ زایے، مےٚ پتہٕ اوس بوے زامُت، سُہ تہِ گُزریو تہٕ تٔمِس پتہٕ گُزرے موج تہِ۔ تُہنٛز موج ٲس نوتوان؟ اہن حظ، سۄ حظ ٲس نوتوان۔ اچھا، وۄنۍ چھِو تُہۍ وَنان کہِ تۄہہِ ٲسوٕ کُنی خانٛدر کوٚرمُت، تِم چھِنہٕ وۄنۍ دِوان کینٛہہ؟ تِم نہ حظ چھِنہٕ دِوٲنی کینٛہہ۔ وۄنۍ چھِ تِم وَنان، اگرے ژےٚ رَٹنُے رَٹُن چھُے پَنُن حِصہٕ، تہٕ تیٚلہِ حظ چھُے ژےٚ شُرۍ تہٕ بیٚیہِ خانٛدار ترٛاوُن۔ اگر ژٕ یِم شُرۍ ترٛاوہَکھ، تیٚلہِ ہسا رَٹھ ژٕ پَنٕنۍ زٕ۔ پٮ۪ٹھٕ حظ ووٚن مےٚ ماسہِ أکۍ۔ گۄڈٕ چھِ پَنٕنۍ زِندگی خراب کَرٕنۍ۔ مےٚ حظ ووٚن اوترٕ ماسہِ أکۍ، دوٚپُن، ژےٚ واتی 1 مَرلہٕ زٔمیٖن، ژےٚ اگرے وٕچھُن آسی، ژےٚ لَگی 1 مَرلہٕ زٔمیٖن۔ اگرے ژےٚ سُہ 1 مَرلہٕ زٔمیٖن ضوٚرَتھ چھِ، تیٚلہِ سونٛچ یِمَن شُرٮ۪ن ہُنٛد، یِمَن شُرٮ۪ن ہُنٛد کَر بنٛدوبست۔ بہٕ کیٛاہ حظ بنٛدوبست کَرٕ یِمَن شُرٮ۪ن ہُنٛد؟ تِمو ماسو ییٚلہِ نیوٗ، مےٚ کیٛازِ واتہِ نہٕ؟ مےٚ حظ چھِ تَتہِ زٕ مام، أکِس چھُ ناو یاور حسین، یاور احمد وانی ولدِ غلام رسول وانی، بیٚیِس أکِس حظ چھُ ناو بشیٖر احمد وانی ولدِ غلام رسول وانی، سُہ حظ چھُ لاین مین تہٕ ہُہ اکھ چھُ کران وازٕ کٲم۔ اگر أمِس سۭتۍ کانٛہہ کَتھ چھِ کَران، گامُک کانٛہہ چیٖز چھُ دِوان کانٛہہ، تہٕ تِم حظ چھِ تِمَن لیٚکھ لیٚکھ کَران، تِمَن گژھان گَرٕ لَڑٲے کَرنہِ، ہے، تُہۍ کیٛازِ چھِو أمِس سۭتۍ کَتھ کَران، تُہۍ کیٛازِ چھِو أمِس ساتھ دِوان؟ تِم نہ حظ چھِ، مطلب، یُس تہِ مےٚ سۭتۍ کانٛہہ کَتھ کَرِ، کانٛہہ مےٚ کُن وٕچھِ تہِ اگر، تِم چھِ تِمَن لَڑٲے کَران حظ۔ یہ تھے ہمارے ساتھ باغ اندر سنگروانی کی ایک بہن جو اپنی داستان سنا رہی تھی، اپنا حال سنا رہی تھی۔ انہوں نے کہا کہ جموں کشمیر پولیس، اگر ہم پلوامہ پولیس کی بات کریں تو SSP madam جو ہے وہاں پہ پلوامہ میں، تو یہ ان کے پاس گئی تھی، انہوں نے بہت اچھا فیصلہ کیا تھا۔ انہوں نے کہا تھا کہ اگر جو بھی ان کا حق بنتا ہے تو یہ ان کو دے دیجیے گا، لیکن ان کا یہ کہنا ہے کہ اب وہ یہ فیصلہ بھی نہیں مان رہے ہیں۔ حالانکہ SSP Pulwama جو ہے، مس تنوشری میم، تو انہوں نے بھی ان کو انصاف کی بات کہی تھی۔ انہوں نے کہا تھا کہ ان کو جتنا بھی حق بنتا ہے ان کا تو وہ ان کو دے دیجیے گا، لیکن ابھی تک ان کو انصاف نہیں ملا ہے۔ تو اب ہم جموں کشمیر کی سرکار سے اور ساتھ ہی ساتھ پولیس ایڈمنسٹریشن سے یہ گزارش کرتے ہیں کہ اگر واقعی طور اس بہن کا حق بنتا ہے تو اس کو اپنا حق ملنا چاہیے اور اس کو انصاف ملنا چاہیے۔